چھُ بِجبیرا چھُ یہِ چھُ پرون قصبہ اکھ کیازِ ییٚتہِ چھِ اولڈ مکان تِکیازِ گٔلی چھِ لۄکچہِ کہِ اَسہِ چھُ وۄتھنَس بیٚہنَس منٛز تہِ آز پَکنَس منٛز تہِ پرابلِم گژھان کہِ اس لیے چھِ أسۍ کران أپیٖل حظ کہِ یہِ تُلۍ تو یِم کوچِس موچِس منٛز یہِ شیٖن چھُ یہِ تُلۍ تو تھوٚد اَتھ لگہِ نہٕ زیادٕ تیٖژاہ لاگَتھ لگہِ نہٕ اَتھ کیٚنٛہہ تہٕ مگر ییٚلہِ تُہۍ کٔرِو حظ کہِ یہِ اوس نہٕ مَسلہٕ تیوٗتاہ کِہینۍ حظ بُزرگ چھُ نیران نٮ۪مازِ یا لۄکُٹ بَچہِ چھُ نیران پَرنہِ صُبحن أمِس چھُ گۄڈنیتھٕے حظ لگان دب وب أمِس چھُ گژھان پرابلِم حظ سکوٗل گژھنَس منٛز اس لیے چھِ أسۍ کران أپیٖل تۄہہِ حظ کہِ اَسہِ تُلِو حظ یہِ کوچن تہِ شیٖن